What do you call me? Full call? یوز باسا اور ایسو بایس از دس ودا لگی کم سے کم اوس میس ہاتھ سے بیت ہاتھ سے بھی زیادہ بچن پائی اگر نیمس دیوار بوچ ٹاگری نا کم سے کم اوریم ترو نفر یہ بکانو سے غلط اور ہے ان سے ڈان سمجھی شرارت کیا دوستا یا کیا باشو میس گاڑ پر سمجھ لاڑو ایسا کرا اندر مگر سمجھ آو نہیں کی کرا کیا ہے زخمی گژھنہٕ کوتاہ معموٗلی زخمی ڈرایور گاڑی چھُ نۄقصان تِمن چھُنہٕ جان جٲنی چھُ نۄقصان کِہیٖنۍ سودا اوس لٲگِتھ سارنٕے اَتہِ یہِ رُکو پرپیٖٹن نتہٕ اوس نتہٕ گژھِ ہے واریاہ نہ نہ یِہوے مٮ۪وے تھوڑا بہت بیٚیہِ نہٕ کیٚنٛہہ مزید منفرد اور دلچسپ ویڈیوز کے لیے ہماری یوٹیوب چینل ضرور سبسکرائب کریں